وارِ منٛز چھِ اَسہِ بَنٲومٕتۍ زٕ گرٛیٖن ہاوُس، تِم تہِ پلاسٹک پایپو سۭتۍ۔ باغَس منٛز مۄکلٲو أسۍ صفٲیی کٔرِتھ، یہِ پَن شیرو أسۍ سایڈَس کُن زٲلِتھ، اَتھ بَنہِ سوٗر، سُہ سوٗر لَگہِ پَتہٕ وارِ منٛز ضوٚرَتھ۔ بَس، یہِ چھِ لاسٹ پوٗر یَتھ پَن ڈُوُن تہٕ شیرو صاف کٔرِتھ۔ کرٛوٗل تہِ چھِ اَسہِ بَنومُت، اَتھ چھُ گُل بَناوُن مارٕچ اپریلَس منٛز، کیٛازِ آز بَنٮ۪س نہٕ کینٛہہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ آز چھُ ڈسمبر چلان، موسم چھُ دِن بہ دِن خراب گژھان۔ وارِ منٛز آیَس آز، آز ہاومو تۄہہِ بہٕ گرٛیٖن ہاوُس کیٛاہ چھُ اَسہِ بَنومُت، بیٚیہِ کیٛاہ کٲم چھِ اَسہِ کَرٕنۍ آز باغَس منٛز۔ تُہۍ وٕچھِو، یَتھ یینَس تہِ چھُ اَسہِ پاس کوٚرمُت۔ یہِ تہِ چھُ صاف تہٕ پاک پٲٹھۍ تھوٚومُت۔ یہِ چھُ پَتہٕ سونٛتہٕ لَگان ضوٚرَتھ، آب چھُ اَپٲرۍ وَسان، دانڈورَن چھُ آب گژھان۔ ہر کانٛہہ چیٖز گژھِ صاف تہٕ پاک پٲٹھۍ تھاوُن۔ یِتھ پٲٹھۍ أسۍ گَرٕ چھِ صاف تھاوان، یِتھَے پٲٹھۍ چھِ أسۍ وٲر تہِ صاف تھاوان، یِتھَے پٲٹھۍ چھِ أسۍ باغ تہِ صاف تھاوان۔ سُہ لَگیو تۄہہِ سورُے آز یَتھ ویٖڈیوَس منٛز پَتہ، أسۍ کیٛاہ کیٛاہ چھِ صاف کَران۔ شُکُر اللہ تعالیٰ ہَس کُن، ییٚتہِ کھوٚن اَسہِ کرٛوٗل تہِ، آب تہِ آو یَتھ اَصٕل۔ وٕنہِ چھِ اَتھ پٮ۪ٹھ گُل بَناوُن، سُہ بَناووس پَگاہ مارچَس منٛز یا بَناووس اپریلَس منٛز۔ توٚتام سَمہِ یہِ، بیٚیہِ چھِ اَسہِ اَتھ نوٚو بَرٲے ترٛٲومٕژ أڑ، أڑ ٲس اَتھ ترٛٲوتھٕے۔ وٕنہِ چھَنہٕ وارِ منٛز کِہیٖنۍ، سٲرٕے وٲر چھِ صاف کٔرِتھ۔ بیٚیہِ چھِ اَسہِ ییٚتہِ گرٛیٖن ہاوُس تہِ بَنومُت تہٕ کرٛوٗر تہِ بَنوو نوٚو۔ سُہ تہِ ہاومو تۄہہِ بہٕ برٛونٛہہ کُن، یَس کَس، مطلب، کٲنٛسہِ نِش کیٛاہ چیٖز آسہِ ایٚولیبٕل، سُہ کَمہِ سۭتۍ ہیٚکہِ گرٛیٖن ہاوُس بَنٲوِتھ۔ وۄنۍ گژھٕ بہٕ گرٛیٖن ہاوسَس برٛونٛہہ کُن، وۄنۍ ہاومو تۄہہِ بہٕ کِتھ پٲٹھۍ چھِ اَسہِ گرٛیٖن ہاوُس بَنومُت۔ ماشاء اللہ، تُہۍ وٕچھِو یہِ کِتھ پٲٹھۍ چھُ اَسہِ بَنومُت، اَتھ کِتھ پٲٹھۍ چھِ تَلہٕ چَمنہٕ بَنٲیِتھ، تِمَن چھِ اَصٕل پٲٹھۍ کھٲنۍ تہِ کٔرِتھ، کوٗتاہ بوٚڑ چھُ یہِ۔ الحمدللہ، یوٗتاہ تہِ آو بَناونہٕ۔ تُہۍ وٕچھِو کَمیُک چھُ اَسہِ بَنومُت یہِ۔ اَتھ چھِ اَسہِ پلاسٹک پایپہٕ آمٕژ، أتۍ چھِ بَنومُت یہِ۔ تُہۍ وٕچھِو ٹیکنالجی چھِ کیٛاہ، اَسہِ چھِنہٕ شِستٕرٕچ ضروٗرت پٮ۪وان کِہیٖنۍ، یہِ چھُ پاپَن بَنومُت۔ تُہۍ وٕچھِو میٛٲنِس مٲلۍ سُنٛد ماینٛڈ کیٛاہ چھُ۔ اَتھ چھِ اَکہِ سایڈٕ پٮ۪ٹھ شِستٕر پایپ ترٛٲوِتھ، یورٕ پیٚیہِ پَرٕ اَتھ، اَتھ لوٚگ اَمہِ سایڈٕ اَتھ تھوڑا بہت یہِ ڈَنٛڈ ہیوٗ، اَمہِ سۭتۍ گوٚو یہِ بنٛد۔ بیٚیہِ چھِ اَتھ رَزِ سۭتۍ بنٛد کوٚرمُت، پٮ۪ٹھٕ کَمہِ سۭتۍ چھُ، بۄنہٕ کَمہِ سۭتۍ چھُ، یہِ آسیو تۄہہِ پانَے لَگان پَتہ ٹیکنالجی چھِ کیٛاہ۔ یِتھَے پٲٹھۍ اگر کٲنٛسہِ پلاسٹک پایپہٕ گَرِ ایٚولیبٕل چھِ، تُہۍ بَنٲیِو یِتھَے پٲٹھۍ۔ بیٚیہِ یِم جایَن چھِ ترٛٲومٕژ اَتھ شِستٕر راڈ اَسہِ اَتھ پٮ۪ٹھ کَنۍ، اَمہِ سۭتۍ چھُ یہِ مضبوٗط گوٚمُت۔ اگر نہٕ کٲنٛسہِ پلاسٹک پایپہٕ چھِ کینٛہہ، شِستٕر پایپہٕ چھِ کینٛہہ، تُہۍ وٕچھِو لورِ سۭتۍ کِتھ پٲٹھۍ چھِ اَسہِ بیٛاکھ گرٛیٖن ہاوُس بَنومُت، یہِ کِتھ پٲٹھۍ چھُ بَناونہٕ آمُت، اَتھ کِتھ پٲٹھۍ چھِ گنٛڈ کٔرمٕتۍ۔ وۄنۍ چھِ اَتھ پولتھیٖن ییٚتِس لاگُن، وایِٹ پولتھیٖن چھِ یِوان مارکیٹَس منٛز، سُے چھُ اَنُن اَتھ، وۄنۍ چھُ سُے لاگُن۔ یِتھ پٲٹھۍ تھوٚو اَسہِ یہِ سنٛبھٲلِتھ، وۄنۍ شیرو أسۍ سُے لٲگِتھ۔ کوٗشِش گژھِ کَرُن گرٛیٖن ہاوُس بَناوُن لۄکٹُے بوٚڑُے پَنٕنۍ وارِ منٛز۔ اگر نہٕ شِستٕر پایپہِ آسَن یا پلاسٹک آسَن، یِمَن لورٮ۪ن ہُنٛد بَنٲیِو، پَتہٕ ترٛٲیِو اَتھ منٛز زیُٹھ بیول، ترٛٲیِو اَتھ منٛز۔ پَتہٕ وٕچھِو تُہۍ گرٛیٖن ہاوسٕچ سبزی کۭژاہ اَصٕل چھِ آسان، بیٚیہِ چھِ گژھان سۄ جلدی تیار۔ ییٚمہِ سایڈٕ بَناوو بیٚیہِ لۄکُٹ گرٛیٖن ہاوُس، بیٚیہِ چھِ یَتھ کرٛوٗر تہِ بَنومُت اَسہِ، یَتھ وارِ چھِ اَسہِ سٲرسٕے بیٚیہِ بَرٲے ترٛٲومٕژ، اَتھ ٲس تھوڑا بَرٲے کَم۔ باقی یِم أنٛدۍ أنٛدۍ کینٛہہ گَرٕ چھِ، یِمو تہِ چھِ بَنٲومٕتۍ۔ وۄنۍ وَنَن میٛٲنۍ ویٖوٲرٕس، گرٛیٖن ہاوسَس منٛز کَر چھُ بیول یِوان ترٛاونہٕ؟ تہِ تہِ وَنہٕ بہٕ پنٛنہِ ویٖوٲرسَن۔ گرٛیٖن ہاوسَس منٛز چھِ أسۍ بیول ترٛاوان ڈسمبر، جنؤری، فرؤریَس منٛز چھِ أسۍ بیول ترٛاوان۔ نہٕ ڈسمبر، نہٕ جنؤری، فرؤریَس منٛز گژھِ بیول ترٛاوُن۔ سُہ چھُ پَتہٕ تیار گژھان مارٕچ ٹُو اپریل۔ اَتھ منٛز ترٛاوو أسۍ مرژٕوانٛگَن بیول، ٹماٹر بیول، وانٛگَن بیول، شِملہ مرژٕوانٛگَن، مرژٕوارِ، لٲر بیول، اَلہٕ بیول، جیسے مطلب ڈَکھٕ لٲر، پٔتھٕرۍ لٲر، ہر کانٛہہ زاتھ، سورُے کینٛہہ ترٛاوو أسۍ أتھۍ منٛز۔ پَتہٕ چھِ زِٹھۍ زِٹھۍ لاگان تہِ، بیٚیہِ چھِ أسۍ اَمہِ منٛز اللہ تعالیٰ اگر برکت کَرِ زیادَے، تیٚلہِ چھِ أسۍ کٕنان تہِ۔ کوٗشِش کٔرۍزیو سٲری بَنٲوزیو گَرِ گرٛیٖن ہاوُس، جلدی جلدی ٲسِو تُلان پَتہٕ سبزی ہُنٛد فٲیدٕ تہِ، زِٹھۍ زِٹھۍ ٲسِو کھٮ۪وان۔ وارِ منٛز درٛاے أسۍ، وۄنۍ آے أسۍ باغَس منٛز، یَتھ چھِ اَسہِ اوترٕ تہِ پَن ڈوٗمُت، ٹَکھ چھُ کوٚرمُت اَتھ، اَتھ چھُ بیٚیہِ کینٛہہ پَن پیوٚمُت، یہِ ڈوٚو أسۍ وارٕ تہٕ شیرو پَتہٕ زٲلِتھ سایڈَس کُن، یہِ شیرو یہِ باغ تہِ صاف أسۍ کٔرِتھ۔ أسۍ چھِنہٕ باغَس منٛز پَن تھاوان کینٛہہ، نہ چھِ أسۍ وارِ منٛز ژھۄٹھ تھاوان، نہ چھِ أسۍ گَرسٕے منٛز کانٛہہ ژھۄٹھ تھاوان۔ یَتھ کَرو یہِ دَروازٕ اُکنُے بنٛد، نِموس پھَش دِتھ، ڈوٚو وارٕ یہِ پَن، پَتہٕ وٕچھو لاسٹَس پٮ۪ٹھ باغ کوٗتاہ صاف آسہِ گوٚمُت۔ بیٚیہِ کَتَتھ زالو أسۍ یہِ پَن، اَمہِ جایَن کُجَن تَل زالو نہٕ کینٛہہ۔ اَتھ بَنہِ سوٗر تہِ، باغ تہِ روزِ صاف، ٹٮ۪نشَن چھُنہٕ وۄتھان کِہیٖنۍ، کیٛازِ باغَس منٛز چھُ پَن، یِتھَے پٲٹھۍ باغ ما گژھِ خراب، پَنہٕ سۭتۍ چھُ باغَس دَپان بٮ۪مٲرۍ وۄتھان، اَمہِ سۭتۍ چھِ واریاہ زیادٕ پرٛابلِم گژھان۔ کوٗشِش گژھِ کَرُن پَن ڈوُن، اگر نہٕ کٲنٛسہِ دانہٕ تہِ گَرِ آسہِ کِہیٖنۍ، سُہ ٲسِو باغسٕے منٛز زالان، سوٗر بَنٮ۪س، مگر باغَس منٛز ٲسِو نہٕ یِتھَے پٲٹھۍ پَن تھاوان کِہیٖنۍ نہٕ۔ گرٛیٖن ہاوُس تہِ آسہِ میٛانہِ ویٖوٲرسو وٕچھمُت، گرٛیٖن ہاوُس ہاونُک مطلب اوس میون یی، یَس نہٕ کٲنٛسہِ شِستٕر راڈ گَرِ آسَن کینٛہہ، یَس نہٕ کٲنٛسہِ پلاسٹِک راڈ آسَن گَرِ کینٛہہ، سُہ ہیٚکہِ لورٮ۪ن ہُنٛد تہِ گرٛیٖن ہاوُس بَنٲیِتھ، سُہ ہیٚکہِ زِٹھِ، مطلب، زیُٹھ زیُٹھ بیول ترٛٲیِتھ، زیُٹھ زیُٹھ ہیٚکہِ سبزی کھٮ۪تھ۔ بیٚیہِ چھِ گرٛیٖن ہاوُس سبزی گژھان واریاہ زیادٕ، مطلب، جلدی چھُ تیار گژھان۔ أسۍ چھُ گرٛیٖن ہاوُس بَناوان تہٕ أسۍ چھِ جلدی کَران، أسۍ چھِ پَتہٕ مارکیٹَس منٛز تہِ ترٛاوان۔ وۄنۍ مۄکلو اَسہِ یَتھ باغَس صفٲیی کٔرِتھ، سٲرسٕے ڈُو اَسہِ یہِ پَن۔ ییٚتٮ۪تھ یہِ اَکھ پَن ڈیر چھِ أکہِ ییٚمہِ جایَن، أتی اَنو أسۍ سورُے پَن، شیرو أتی زٲلِتھ، کیٛازِ اَتھ چھَنہٕ أنٛدۍ أنٛدۍ کانٛہہ تہِ کُج، اس لیے گژھِ نہٕ کُجہِ تہِ نۄقصان کینٛہہ، سایڈَس کُن گژھِ پَتہٕ یہِ پَن زالُن۔ گۄڈٕنیتھٕے شیرو أکہِ یہِ ہَنا زٲلِتھ، یورٕ کوٚرُن آفتاب تہِ، کیٛازِ آز چھُ اوٚبُر تہِ، أتی چھُ اوٚبُر، أتی چھُ آفتاب تہِ کران۔ واریاہ زیادٕ ٹھنڈی چھِ آز، ڈسمبرس منٛز چھِ زیادٕ پَہنَس ٹھنڈی آسان۔ کوٗشِش گژھِ کَرٕنۍ ہر کانٛہہ کٲم جلدی مۄکلاوٕنۍ۔ فی الحال مۄکلو اَسہِ، شُکُر اللہ تعالیٰ ہَس کُن، کٲم مۄکلٲو سٲرٕے اَسہِ۔ وۄنۍ چھِ اَسہِ ییٚتھی باغَس منٛز یِم پَن ڈیر زٕ ترٛےٚ، یِم شیرو زٲلِتھ سایڈَس کُن، تُلو یَتھ باٹہِ منٛز یہِ تہٕ ترٛاوو أتھۍ پٮ۪ٹھ، شیرو أکسٕے جایہِ زٲلِتھ۔ اَکھ بَنہِ سوٗر تہِ، بیٚیہِ روزِ باغ تہِ صاف۔ یہِ سوٗر چھانو پَتہٕ أسۍ، چھانہِ کَڑو پَتہٕ أسۍ اَتھ، اَتھ ما آسہِ کینٛہہ کٔنۍ ما آسٮ۪س منٛز یا کانٛہہ پَنتُل ما آسہِ دَزنَے روٗدمُت۔ پَتہٕ تُلو یہِ سوٗر، لَگاوو پَتہٕ وارِ منٛز، ہاکہٕ بیٲلِس چھُ پَتہٕ لَگان۔ کانٛہہ چیٖز چھُنہٕ ضایع گژھان، اگر پَنُن دٮ۪ماغ لَڑایہِ، کانٛہہ چیٖزٕے گژھِ نہٕ ضایع۔ اَسہِ یی ہر کانٛہہ چیٖز ضوٚرَتھ پننہِ دٮ۪ماغہٕ سۭتۍ۔ وٕچھِو سا میانہِ ویٖوٲرسو، وۄنۍ مۄکلو اَسہِ باغَس منٛز سورُے پَن تہِ زٲلِتھ سایڈَس کُن۔ تُہۍ وٕچھِو ماشاء اللہ باغ کوٗتاہ صاف گوٚو۔ اگر باسان آسیو تۄہہِ تہِ باغ گوٚو صاف، کمنٹَس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ کَتہِ پٮ۪ٹھ چھُو تُہۍ میون ویٖڈیو وٕچھان، تہِ تہِ ؤنۍزیو۔ سٲرٕے پَن ہنا زٲج اَسہِ سایڈَس کُن۔ وۄنۍ نیرو أسۍ گَرٕ، کھٮ۪مو أسۍ گَرِ بَتہٕ۔ أزیُک ویٖڈیو اگر میانہِ ویٖوٲرسَن اَصٕل باسیو، تِم کَرَن چَنَل سَبسکرایب۔ بیٚیہِ آسہِ تِمو وٕچھمُت اَسہِ کِتھ پٲٹھۍ کوٚر باغ تہِ صاف تہٕ وٲر تہِ کۭژاہ صاف چھِ۔